میانہِ باقیو گُلال پوشو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، سبجیکٹ کٲشُر۔ موضوع چھُ ماچھ تُلرِ، پارٹ 3۔ ٹاٹھیو بچو، تُہۍ کھُلٲیِو کِتاب پیج نمبر 68س پٮ۪ٹھ۔ بہٕ پَرٕ، تُہۍ تھٲیِو دھیان۔ اَمہِ برٛونٛہہ پوٚر اَسہِ کہِ ماچھ گَنَس منٛز چھُ رٲنۍ دۄیہِ قٕسمٕچ ٹھوٗل ترٛاوان۔ أکِس قٕسمٕچ چھِ وَنان أسۍ بٲجرٲومٕتۍ تہٕ بیٚکِس چھِ أسۍ وَنان نَیہِ بٲجرٲومٕتۍ۔ آز پَرو أسۍ اَمہِ برٛونٛہہ کُن، یِم یِم بٲجرٲومٕتۍ ٹھوٗل چھِ آسان، یِمو منٛز چھِ نیران کارکُن یا کامہِ تُلرِ۔ تِمن مُتعلِق پوٚر اَسہِ تِم کیٛاہ کٲم چھِ کران۔ آز پَرو أسۍ تِمن مُتعلِق وٲنٛسہِ حساب کٲم، یعنی اوٚتام کوٚر اَسہِ جنرلس منٛز یہِ کُس کُس کٲم چھُ کران۔ مثال کے طور پر، صفٲیی چھِ کران ہایوٕچ، لاروا چھِ رچھان، کھیٛاوان، رانہِ چھِ رٲچھ راوٕچ کران، کھیٛاوان چاوان، گن چھِ ہوادار بناوان، یٲر چھِ انان، نیکٹر چھِ انان۔ آز چھُ وٲنٛسہِ حساب۔ مثال، تُہۍ پٔرِو، بہٕ وَنہٕ۔ وٲنٛس 1 پٮ۪ٹھ 3 دۄہ تام۔ کٲم أمۍ سٕنٛز چھِ 1 دۄہ پٮ۪ٹھ 3 دۄہ تام کران خانن ہٕنٛز صفٲیی تہٕ پٲلِش کرٕنۍ۔ خانن ہٕنٛز صفٲیی تہٕ پٲلِش کرٕنۍ۔ یہِ چھُ 1 پٮ۪ٹھ 3 دۄہ تام کران یہِ کامہِ تُلُر، یعنی یَتھ أسۍ وَنان کارکُن تُلُر۔ 3 پٮ۪ٹھ 6 دۄہ تامَتھ چھِ کیٛاہ کران؟ زِٹھۍ لاروا پیٚتراوٕنۍ۔ یعنی یِتھۍ زِٹھۍ لاروا چھِ آسان، لۄکٕٹۍ، بیٛاکھ چھِ زِٹھۍ لاروا۔ یہِ چھُ لاروا یُس یہِ چھُ گۄڈٕ روٗپ، یعنی گۄڈٕ روٗپ أمِس تُلرِ ہُنٛد۔ خٲر، یہِ پَرو أسۍ برٛونٛہہ کُن۔ یعنی 3 پٮ۪ٹھ 6 دۄہ تام وٲنٛسہِ ہٕنٛز یُس یہِ کارکُن تُلُر چھِ آسان، یہِ چھِ زِٹھۍ لاروا پیٚتراوان۔ 6 پٮ۪ٹھ 10 دۄہ تام، 6 پٮ۪ٹھ 10 دۄہ لۄکٕٹۍ لاروا پیٚتراوٕنۍ۔ بیٛاکھ 8 پٮ۪ٹھ 12 دۄہ، 8 پٮ۪ٹھ 12 دۄہ رٲنۍ کھیٛاوٕنۍ چاوٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہ ہایو صاف کرُن۔ 10 پٮ۪ٹھ 20 دۄہ موم ترٛاوُن تہٕ پھرِ بناونہِ۔ 18 پٮ۪ٹھ 20 دۄہ ہایوٕچ رٲچھ راوٹھ کرٕنۍ۔ 21 پٮ۪ٹھ مرنس تام یوٗر، نیکٹر، آب تہٕ تُلرِ مایہِ سارُن۔ اَمہِ برٛونٛہہ کِنۍ چھِ بیٛاکھ ترٛیٚیِم قٕسم، یَتھ أسۍ وَنان چھِ بیٚہوال یا نر تُلر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نَیہِ بٲجراونَے چھِ آسان۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرَن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِنہٕ کانٛہہ کٲم کران، بلکہِ باقی تُلرَن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ یِم گنہٕ منٛز نٮ۪بر کڑنہٕ یِوان تہٕ نیٚبرٕ کِنۍ چھِ کینٛژن گٲنٛٹنٕے منٛز بۄچھِ بۄچھِ کران مران۔ بیٚہوال تُلرٮ۪ن چھُنہٕ وۄپر گنس منٛز گژھنس کانٛہہ پابنٛدی۔ یتھ گنس بیٚہوال تُلرِ ختم آسن گٔمژٕ، تتھ ہٮ۪کن بیٚیہِ گنچہِ بیٚہوال تُلرِ دِنہٕ یِتھ۔ اگر رٲنۍ یا کارکُن غٲر گنس منٛز اژِ، تس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ تہٕ موقعسٕے پٮ۪ٹھ چھُ سُہ مارٕ سپدان۔ بیٚہوال چھِ نر تہٕ یِم چھِ یا یِمو منٛز کانٛہہ اکھا چھُ رانہِ سۭتۍ جنسی میُل کران تہٕ رٲنۍ چھِ ٹھوٗل ترٛاوان۔ یِتھ پٲٹھۍ چھِ یِم نر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رٲنۍ چھِ گنٕچ موج۔ بیٚہوال تہٕ یڈل ٲسِتھ تہِ چھُ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ آز گوٚو ٹاٹھیو بچو اوٚتُے تام۔ پگاہ پرو أسۍ اَمہِ برٛونٛہہ کُن۔ یَتھ کَرٕ بہٕ بیٛاکھ تعلیٖم، وٲنٛسہِ حساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ بیٚیہِ پَرٕ بہٕ بیٛاکھ تعلیٖم، 1 پٮ۪ٹھ 3 دۄہ، خانن ہٕنٛز صفٲیی تہٕ پٲلِش کرٕنۍ۔ 3 پٮ۪ٹھ 6 دۄہ زِٹھۍ لاروا پیٚتراوٕنۍ، 6 پٮ۪ٹھ 10 دۄہ لۄکٕٹۍ لاروا پیٚتراوٕنۍ، 8 پٮ۪ٹھ 12 دۄہ رانی کھیاوٕنۍ چاوٕنۍ، 11 پٮ۪ٹھ 18 دۄہ ہایو صاف کرُن، 10 پٮ۪ٹھ 20 دۄہ موم تراوُن تہٕ پھرِ بناونہِ، 18 پٮ۪ٹھ 20 دۄہ ہایوٕچ رٲچھ راوَٹھ کرٕنۍ، 21 پٮ۪ٹھ مرنَس تام یوٗر، نیکٹر، آب تہٕ تُلرِ ماے سارُن۔ بیٚہوال یا نر تُلُن۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نَیہِ بٲجراونَے چھِ آسان۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِنہٕ کانٛہہ کٲم کران، بلکہِ باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ یِم گنہٕ منٛز نٮ۪بر کڑنہٕ یِوان تہٕ نیٚبرٕ کِنۍ چھِ کینٛژنٕے گٲنٛٹنٕے منٛز بۄچھِ بۄچھِ کران مران۔ بیٚہوال تُلرٮ۪ن چھِنہٕ وۄپر گنس منٛز گژھنس کانٛہہ پابندی۔ یتھ گنس بیٚہوال تُلرِ ختم آسن گٔمژٕ، تتھ ہٮ۪کن بیٚیہِ گنچہِ بیٚہوال تُلرِ دِنہٕ یِتھ۔ اگر رٲنۍ یا کارکُن غٲر گنس منٛز اژِ، تس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ تہٕ موقعسٕے پٮ۪ٹھ چھُ سُہ مارٕ سپدان۔ بیٚہوال چھِ نر تہٕ یِم چھِ یا یِمو منٛز کانٛہہ اکھا چھُ رانہِ سۭتۍ جنسی میُل کران تہٕ رٲنۍ چھُ ٹھوٗل تراوان۔ یِتھ پٲٹھۍ چھِ یِم نر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رٲنۍ چھِ گنٕچ موج۔ بیٚہوال تہٕ یٔڈل ٲسِتھ تہِ چھُ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ ٹاٹھیو بچو، چوٗنٛکہِ یَتھ منٛز چھُنہٕ کانٛہہ لفظا سُہ یُس تُہنٛدِ خٲطرٕ نوٚو آسہِ، تِکیٛازِ کٲشُر چھِ اَسہِ پنٕنۍ مادری زبان۔ البتہ سوال کینٛہہ لیکھو یَتھ۔ گۄڈٕنیُک سوال لیکھو أسۍ۔ بیٚہوال تُلرِ کیٛازِ چھِ بعضے گنہٕ منٛز کٔڑِتھ یِوان ژھٕننہٕ؟ اَسہِ پوٚر، چوٗنٛکہِ اگر خوراکٕچ کٔمی گژھِ، تیٚلہِ چھِ یِم یِوان گنہٕ منٛز کٔڑِتھ ژھٕننہٕ۔ اس لیے لیکھو أسۍ اَتھ جواب، غذہٕچ یا خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ بیٚہوال تُلرِ یِوان گنہٕ منٛز نٮ۪بر کٔڑِتھ ژھٕننہٕ۔ بیٛاکھ سوال، بیٚہوال تُلرِ کِمو ٹھوٗلو پٮ۪ٹھ چھِ پٲدٕ گژھان؟ جواب گوس، بیٚہوال تُلرِ چھِ نَیہِ بٲجراونَے ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان۔ وۄنۍ چھُ بیٛاکھ سوال، یہِ چھُ خٲلی جایَن ہُنٛد سوال۔ خٲلی جاے پٔرِو یا خٲلی جاے بٔرِو دِنہٕ آمتیو لفظو سۭتۍ۔ مثالہِ، 1 پٮ۪ٹھ 3 دۄہَن تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ڈیش ڈیش کران۔ یعنی اَتھ منٛز چھُ اَسہِ وٕچھُن 1 دۄہ پٮ۪ٹھ، یہِ چھُ ییٚکیٛاہ تۄہہِ یہِ سوال، 1 دۄہ پٮ۪ٹھ 3 دۄہَن تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ کیٛاہ کران، بۄنہٕ کِنۍ چھِ دِتھ۔ یعنی خانن صفٲیی کران۔ یعنی 1 پٮ۪ٹھ 3 دۄہَن تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ خانن صفٲیی کران۔ خانن صفٲیی۔ بیٛاکھ چھُ، 3 پٮ۪ٹھ ڈیش ڈیش تُلرِ چھِ زِٹھۍ لاروا رچھان۔ یہِ پوٚر اَسہِ زِٹھۍ لاروا رچھان چھِ، یعنی 3 پٮ۪ٹھ 6 دۄہ تام، 3 پٮ۪ٹھ 6 دۄہ تام چھِ، یعنی ییٚتٮ۪ن لیکھو أسۍ، 3 پٮ۪ٹھ 6 دۄہ تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ زِٹھۍ لاروا رچھان۔ پتہٕ چھُ ترٛیٚیِم، 6 پٮ۪ٹھ ڈیش ڈیش تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ڈیش ڈیش رچھان۔ یہِ چھُ ترٛیٚیِم، یعنی 6 پٮ۪ٹھ 10 دۄہ تام چھِ، 6 پٮ۪ٹھ 10 دۄہ تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ کیٛاہ رچھان؟ شاباش۔ ہاں، 3 پٮ۪ٹھ 10 دۄہ تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ لۄکٕٹۍ لاروا رچھان، لۄکٕٹۍ لاروا رچھان۔ ژوٗرِم، 8 پٮ۪ٹھ 12 دۄہن تام چھِ ڈیش ڈیش تُلرِ، یعنی 8 پٮ۪ٹھ 12 دۄہن تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ڈیش ڈیش کھیٛاوان چاوان، رٲنۍ کھیٛاوان چاوان، رٲنۍ کھیٛاوان چاوان۔ بیٛاکھ چھُ پوٗنٛژِم، 11 پٮ۪ٹھ 18 دۄہن تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ڈیش ڈیش صاف کران، یعنی ہایو صاف کران، گن صاف کران۔ ٲخری، 18 پٮ۪ٹھ 20 دۄہ تام چھِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ہایوٕچ ڈیش ڈیش کران، یعنی ہایوٕچ رٲچھ راوَٹھ کران۔ ٹوٹھیو بچو، وٕنکیٚنَس دِیِو اجازت۔ اگر زِندٕ روٗدۍ، انشاءاللہ پگاہ گژھو بیٛاکھ نِم برٛونٛہہ کُن، نِم لیسن یُس باقی پارٹ روٗد، سُہ ہٮ۪تھ تۄہہِ برٛونٛہہ کِنۍ حٲضِر۔ اللہ تعالیٰ ہَس کٔرۍمو حوالہٕ۔ السلام علیکم۔